رحمتہ اللہ علیہ۔ دپان بوٚڑ وُچھُم مےٚ چون دربار امیرو، بوٚڑ وُچھُم مےٚ چون دربار امیر۔ تُہۍ تہِ پٔرِو۔ بوٚڑ وُچھُم مےٚ چون دربار۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو سہیل احمد شیخ۔ بہٕ چھُس اکھ یوٗٹیوٗبر، صوٗفی یوٗٹیوٗبر۔ میانہِ چینلہِ چھُ ناو دِلشاد کشمیٖری۔ اکثر بیشتر مےٚ چھِ واریاہ دوست ییٚتہِ مےٚ زانان تہِ۔ بے شک، بے شک، بے شک۔ اکثر بیشتر یِمن زیارتن بہٕ چھُس تۄہہِ زانان، زانان۔ صوٗفی بُزرگن سۭتۍ مُلاقات کران۔ اگر مےٚ وننس دپنس منٛز کانٛہہ کوتٲہی روزِ، یا غلطی گژھِ، تمام دربارن چھُ معٲفی۔ میانہِ طرفہٕ بیٚیہِ میانہِ یوٗٹیوٗب دِلشاد کشمیٖر کہِ طرفہٕ تمام اہلِ اسلامس، خاص کر کشمیر ویلی، عید میلاد النبی مبارک باد۔ یِتھ پٲٹھۍ سانہِ وادی ہُنٛد مشہوٗر معروٗف صوٗفی بنمار محمد گٲمی صٲب ونان، دپان، لہٰذا دست بمن یا محمد، مونہو سر تہ قدمن یا محمد۔ کیٛاہ شان کرٕ بہٕ ناچیز أمِس کائنات کِس تاجدارس، ییٚمِس پانہٕ ووٚن خۄدایَن رحمتن للعالمین۔ ییٚتٮ۪تھ چھِ واریاہ بُزرگ، میون وَنُن گژھِ نہٕ زیادٕ ٹھیٖک کینٛہہ۔